اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس فاروق شاہیٖن۔ آز پرو أسۍ کٲشرِ ترٛیٚیِمہِ جمٲژ ہٕنٛز کٲشِر کِتاب، یَتھ منٛز اکھ لیسن، یَتھ چھُ ناو سون وطن۔ یہِ سون وطن چھِ اصلی نظم۔ آز پرو اَمِچ أسۍ نظم۔ اَمہِ برٛونٛہہ زِ أسۍ پرو نظم کہِ بہٕ وَنو تۄہہِ یہِ کَتھ کہِ یُس چینل کٔرۍزیو سبسکرایب، اَمِکۍ لیٹسٹ وٕچھنہٕ خٲطرٕ، لیٹسٹ ویٖڈیو وٕچھنہٕ خٲطرٕ چھُ اَمیُک بیل آیکن دباوُن۔ چلو پٔکِو برٛونٛہہ کُن۔ سون وطن، مالٮ۪ن کرٛوٗن، نُندٕ بوٗن، کانٛہہ چھان جایُن۔ یِم لفظ چھِ یَتھ نظمہِ منٛز استعمال آمٕتۍ کرنہٕ تہٕ أسۍ پرو تہٕ اَتھ سۭتۍ وَنو پَتہٕ معنی تہِ۔ یہِ چھُ سون وطن، یہِ چھُ سون وطن، یہِ چھُ چون وطن، یہِ چھُ میون وطن۔ للہٕ دٮ۪دِ ہُنٛد مالیُن کرٛوٗن وطن، نُندٕ ریٚشہِ سُنٛد جایُن پرٛون وطن، باغن تہٕ کوہن ہُنٛد سون وطن، ناگن تہٕ کۄلن ہُنٛد سون وطن۔ اَسہِ ٹوٹھ پنُن نُندٕ بوٗن وطن، اَسہِ کانٛہہ چھا بارٕنۍ تون وطن۔ وٕچھِو بچو، دَپان یُس یہِ وطن چھُ، یہِ چھُ سٲنِس کٔشیٖرِ مُتعلِق کَتھ کَران۔ یہِ سٲنۍ کٔشیٖر ہسا چھِ سون وطن، ییٚتہِ أسۍ روزان چھِ، ییٚتہِ أسۍ لَسان چھِ، ییٚتہِ أسۍ بَسان چھِ، ییٚتہِ سون زٔمیٖن زِراعت چھِ، ییٚتہِ سٲنۍ باغات چھِ، ییٚتہِ سون فِضا، ییٚتہِ سٲنۍ پہاڑ، ہوا، یہِ سورُے چھُ سون۔ یہِ چھُ سٲنِس وطنَس منٛز یِم چیٖز۔ لل دٮ۪دِ ہُنٛد مالیُن کرٛوٗن وطن، یعنی لل دٮ۪د چھِ سٲنِس وطنَس منٛز زامٕژ۔ لل دٮ۪دِ ہٕنٛز کیٛازِ ذِکِر؟ تِکیٛازِ لل دٮ۪د چھِ 14مہِ صدی پٮ۪ٹھ أزیُک تامَتھ ساروی کھۄتہٕ بٔڑ تہٕ تھٔز شٲعر۔ یعنی تٔمۍ سُنٛد مالیُن چھُ ییٚتی، سُہ چھُ روزان، لَسان، بَسان ییٚتی ٲسمٕژ۔ بیٚیہِ چھُ مالیُن، یہِ چھُ کورِ خٲطرٕ اَکھ شُہُل، اَکھ جاے آسان، ییٚتہِ تَس مول موج چھُ آسان۔ تَمہِ پَتہٕ چھُ سُہ وٲرِو گژھان۔ وٲرِو چھُ تٔمۍ سٕنٛدِ خٲطرٕ تھوڑا بہت کرٛیوٗٹھٕے آسان، تِکیٛازِ تَتہِ چھُ تَس واریاہ کینٛہہ ژالُن پٮ۪وان، برداشت پٮ۪وان کَرُن۔ تَس چھُ ہَش، ہیوٚر، درٛوے، خانٛدار، سُہ چھُ تَس اگر کانٛہہ تہِ کٲم آسہِ، سُہ چھُ تَس حُکماوان، سُہ چھُ تَس ہٮ۪کان ہُہ کٲم چھِ کَرٕنۍ، یہِ کٲم چھِ کَرٕنۍ۔ مگر اَتھ برعکس یُس مول موج چھُ، بیٚنہِ بوے چھُ آسان، تِم چھِنہٕ تَس اگر بَڑِ ہَٹہِ تہِ وَننَس کینٛہہ، تٔمِس چھُنہٕ سُہ محسوٗس گژھان کینٛہہ، تِم چھِ تَس پَنُن باسان، تِم چھِ تِہٕنٛز بے عزتی تِمَن باسان پَنُن محبتٕے۔ اچھا، نُندٕ ریٚشہِ سُنٛد جایُن پرٛون وطن۔ گوٚو، یُس نُندٕ ریٚش اوس، شیخ العالم، سُہ تہِ اوس تھدِ پایُک عٲلِم، عٲبِد، بُزرگ، ییٚمۍ کٔشیٖرِ، مطلب، ریٚشیت ہٕنٛز بُنیاد ترٛٲو تہٕ ییٚتیُک بٲے بنٛدُت، ییٚتہِ کٮ۪ن بادشاہَن سۭتۍ لوٚڑُن ییٚمہِ خٲطرٕ تہٕ یا ییٚتہِ کہِ دیٖنی اِسلام خٲطرٕ یُس کٲم کٔر تٔمۍ کٔشیٖرِ منٛز۔ تہٕ تٔمۍ سٕنٛز شٲعری چھِ شرٛکھٮ۪ن منٛز تہٕ تَتھ چھِ أسۍ کٲشُر قرآن تہِ وَنان۔ گوٚو، یہِ چھِ تٔمۍ سٕنٛز جاے تہِ۔ جایُن مطلب گوٚو تٔمۍ سٕنٛز جاے چھُ، سُہ چھُ ییٚتھۍ وطنَس منٛز زامُت، پرٛتھیومُت، بَڑیومُت تہٕ پَتہٕ سَپُد ییٚتھی وطنَس منٛز دفن تہِ۔ باغن تہٕ کوہن ہُنٛد سُہ گوٚو، ییٚتِکۍ باغ تہٕ ییٚتِکۍ کوہ چھِ لوٗبوٕنۍ تہٕ شوٗبوٕنۍ۔ ناگن تہٕ کۄلن ہُنٛد سون، ییٚتِکۍ ناگ، ییٚتہِ چہِ کۄلہٕ، یِم چھِ شوٗبوٕنۍ مٲرۍ مٔنٛزۍ تہٕ یِم چھِ اَسہِ خۄش کران۔ اَسہِ ٹوٹھ پَنُن نُندٕ بوٗن وطن۔ گوٚو، یُس نُندٕ بوٗن وطن یُس چھُ، یہِ چھُ سٮ۪ٹھاہ ٹوٹھ اَسہِ۔ اَسہِ کانٛہہ چھا بارٕنۍ تون وطن۔ یُس سون وطن یُس چھُ، یہِ چھُ بارٕنۍ تون کانٛہہ چھا، یعنی بٲے بنٛدُت، برادٔری۔ کینٛژن باغن ہٕنٛدۍ ناو چھِ ییٚتہِ ہٲیِتھ: نِشاط باغ، شالمٲر باغ، اَچھٕ وَل، گُلالہٕ باغ۔ یِم چھِ باغن ہٕنٛدۍ ناو۔ ناگن ہٕنٛدۍ ناو وٕچھو، ویرِ ناگ، کۄکَر ناگ، زَوَن ناگ، وٮ۪ژر ناگ۔ کوہن ہٕنٛدۍ ناو چھِ بانہٲلۍ بال، ہرمۄکھ بال، اَفروَٹھ بال، زۄجہِ بال۔ کۄلن ہٕنٛدۍ ناو چھِ ییٚتہِ ہٲیِتھ: مدھومتی، ژوٗنٛٹھۍ کۄل، برٛنٛگی، لیٚدٕر۔ یِم چھِ کٔشیٖرِ منٛز مشہوٗر کۄلہٕ۔ یِتھَے کٔنۍ جواب لیکھِو، سون وطن کیٛاہ چھُ سانہِ باپتھ کانٛہہ چھان؟ سون وطن چھُ سانہِ باپتھ بارٕنۍ تون کانٛہہ چھان، یعنی برادٔری، بٲے بنٛدُت۔ سون وطن کٔمۍ سُنٛد مالیُن کرٛوٗن چھُ؟ سون وطن چھُ لل دٮ۪دِ ہُنٛد مالیُن کرٛوٗن۔ سون وطن کٔمۍ سُنٛد جایُن چھُ؟ سون وطن چھُ شیخ العالمہٕ سُنٛد یا نُندٕ ریٚشہِ سُنٛد جایُن۔ یِتھَے کٔنۍ چھُ ییٚتہِ سوال اکھ، یَتھ چھُ ناگن لیکھِتھ، اَتھ چھُ ناگ بنومُت، یہِ چھُ مِثال اَتھ۔ گوٚو، پٔتِم یُس اَچھُر چھُ، اَچھُر وَنان چھِ حرفَس، یِتھ کٔنۍ حرف، حروفِ تہجی چھِ وَنان، کٲشرِس منٛز چھِ وَنان اَچھر۔ اَچھر گوٚو حرف، اَتھ ژَٹُن نوٗن، پٔتِم اَچھُر، ناگن ناگ، باغن باغ، درٛاگن درٛاگ، ترٛاگن ترٛاگ۔ یِتھَے کٔنۍ چھُ گامن گام، مامن مام، شامن شام، بامن بام، دامن دام۔ شُکریہ دوستو، مےٚ چھِ اُمید کہِ تۄہہِ آسِوٕ سورُے سمجھ آمُت۔ اِنشاءاللہ بیٚیہِ گژھو حٲضِر تۄہہِ برٛونٛہہ کُن۔ توٚتام خۄدا حافظ۔ السلام علیکم۔